مَا كَانَ لَنَا أَن نُشْرِكَ بِاللَّهِ مِنْ شَيْءٍ سانی خطر چھونی شوبان یا چھونی شوبان کہ اس کا چھراو اللہ تعالیٰ اس پنت قسم کا شریف ذَلِكَ مِنْ فَضْلِ اللَّهِ عَلَيْنَا یہ اللہ تعالیٰ سن فضل ہے اس پر کہ اللہ تعالیٰ ہم چاہیے توحید اس نعمت عطا کرمز وَعَلَى النَّاسِ بِلُوكَن یمن لوکن زن اللہ تعالیٰ ہم توحید فہم چاہیے عطا کرمز یہ اللہ تعالیٰ سن نعمت ولیکن اکثر الناس لا يشکرون مگر اکثر لوگ چھے تیم یمن اللہ تعالیٰ سن شکر گزار چھے یمن اللہ تعالیٰ ترید باقی نہیں زبادت چھے ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن أصدق الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله عز وجل في كلامه المجيد ليحملوا أوزارهم كاملة يوم القيامة ومن أوزار الذين يضلونهم بغير علم ألا ساء ما يضرون وقال النبي عليه الصلاة والسلام من دل على خير فله مثل أجر فاعله أو كما قال عليه الصلاة والسلام اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إن
إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر لنا ولوالدينا اللهم اغفر لنا ولوالدينا اللهم اغفر لنا ولوالدينا رب ارحمهما كما ربيانا صغيرا. اللهم رب ارحمهما كما ربيانا صغيرا. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنسانا. اللهم من أحييته منا فأحيه على الإسلام ومن توفيته منا فتوفه على الإيمان. اللهم لا تحرمنا أجرهم. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. اللهم لا تجعل في قلوبنا غلا للذين آمنوا ربنا إنك رؤوف رحيم. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اقفنا بحلالك عن حرامك واغننا بفضلك عمن سواك. اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب زدنا علما علما نافعا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. ابتداء سندر تمام تعريف الله رب العالمين اسكن اور بیسن لا انتہا درود سلام نبی اکرم صلی اللہ علیہ وسلم سن ذات مبارکہ سن علیہ تلسن حمد و سنحت نبی اکرم صلی اللہ علیہ وسلم ان کن درود سلام بد. قرآن مجید سندر شیسی قرآن مجید اک پیغام یہ اچھان کہ اللہ تعالیٰ چھ مختلف مقامات پہ کہن افراد ہن تذکر کران یا کہن جماعت ہن تذکر کران یمزن انبیاء کرام علیہ الصلاۃ والسلام دعوت سیور جواب اس دیوان یتھی پیغمبر دعوت اس دیوان تمن ہن دوستور اخ جواب آسان انا وجدنا علیہ آباءنا یم چیز سے تم پیغمبر علیہ الصلاۃ والسلام تین دعوت رد عمل یور بیان اس کرن سیس تم یہ ونان انا وجدنا علیہ آباءنا کی یت طریقس پر اش یت نہجس پر اش یا یت منہجس پر اش یت وت پر اش اس ہسا چھ ات وت اختیار کرت ام سب کہ اش وچمت پن مول موج اتھے کن کر یہ وچھو تھی قرآن مجید سندر وارہن جائے بلکہ لیس وچھو قرآن سندر چھ اللہ تعالی بیان کرن حضرت ابراہیم علیہ الصلات والسلام ابراہیم علیہ الصلات والسلام یل پنس قومس پنس مالس بیان کرتی یہ اللہ تعالی پنس قرآن پنی کتاب اندر بیان کرن وَإِذْ قَالَ لِعَبِيهِ وَقَوْمِهِ مَا تَعْبُدُونَ
ییلہِ ابراہیم علیہ الصلوۃ والسلام ووٚن پنٛنِس مٲلِس تہٕ پنٛنِس قومَس، دوٚپَس تُہۍ کَمَن ہِنٛز چھُو عبادت کَران؟ قالوا نعبد اصناما، یِمو دیُت اورٕ جواب کہِ أسۍ ہسا چھِ بُتَن ہِنٛز عبادت کَران۔ فَنَظَلُّ لَهَا عَاكِفِينَ، اور یِمنٕے بُتَن برونٛہہ کَنۍ چھِ أسۍ آسان بِہِتھ، یِمنٕے بُتَن برونٛہہ کَنۍ چھِ أسۍ آسان قرار کٔرِتھ۔ اِبراہیٖم علیہ السلامو کوٚر یورٕ جواب یِمن سوال، قَالَ هَلْ يَسْمَعُونَكُمْ اِذْ تَدْعُونَ، یِمن بُتَن ہِنٛز تُہۍ عبادت چھُو کران، یِمن برونٛہہ کَنۍ تُہۍ بِہِتھ چھُو آسان، کیٛاہ ییٚلہِ تُہۍ یِمن ناد چھُو دِوان، منٛگان چھُو، یِم چھا تُہُنٛد بوزان؟ قَالَ هَلْ يَسْمَعُونَكُمْ اِذْ تَدْعُونَ، ییٚلہِ تُہۍ یِمن ناد چھُو دِوان، یِم چھا تُہُنٛد یہِ ناد، تُہُنٛز یہِ فریاد بوزان؟ او ينفعونكم او يضرون، یِم چھا تۄہہِ کُنہِ قٕسمُک کانٛہہ فٲیدٕ واتناوان یا کُنہِ قٕسمُک کانٛہہ نۄقصان واتناوان؟ ابراہیٖم علیہ الصلوۃ والسلامن ہِنٛدٮ۪ن یِمن سوالن یُس جواب تِمو دیُت، سُہ جواب اوس اللہ تعالیٰ بیان کران، قالوا بل وجدنا آباءنا كذلك يفعلون، دوٚپس اسہِ چھُنہٕ اتھ متعلق کانٛہہ علمیت، یِم چھا یہِ بوزان کِنہٕ نہ بوزان، یِم چاہے اَسہِ فٲیدٕ واتناوُن یا نہٕ واتناوُن، کانٛہہ نۄقصان واتناوُن یا نہٕ واتناوُن، أسۍ چھِ یِہِنٛد عبادت اَمہِ موٗجوٗب کَران، بل وجدنا آباءنا كذلك يفعلون، اَسہِ وٕچھ پَنُن مول موج یِتھَے کٔنۍ کَران، أسۍ تہِ چھِ یہِ کَران، یعنی أسۍ وَنو یِتھ کٔنۍ کہِ یُس طٔریٖقہٕ یِمو مٲلِس ماجہِ ہُنٛد وٕچھمُت اوس، اولاد تہِ ٲسۍ أتھۍ طٔریٖقَس پٮ۪ٹھ پَکان، یۄس وَتھ مٲلۍ مٲجۍ اِختیار ٲس کٔرمٕژ، اولاد تہِ ٲسۍ أتھۍ وَتہِ پٮ۪ٹھ پَکان۔ بالفاظ دیٖگر وَنو یہِ کہِ یِم اولاد ٲسۍ مٲلِس ماجہِ ہِنٛدٮ۪ن اَثراتَن پٮ۪ٹھ عمل کَران، یَپٲرۍ یَپٲرۍ مٲلۍ مٲجۍ قدم اوس ترٛومُت، یۄس عمل تِم کَران ٲسۍ، اولاد تہِ ٲسۍ تی کَران، تِکیٛازِ یِمو ووٚن جواب بل وجدنا آباءنا كذلك يفعلون، ہے اِبراہیٖم علیہ الصلوۃ والسلام، اَسہِ ہسا وٕچھ پَنُن مول موج یِتھَے کٔنۍ کَران یِمن بُتَن ہِنٛز عبادت، أسۍ تہِ چھِ یِہٕنٛز عبادت کَران۔ بیٚیہِ جایہِ چھِ اللہُ تعالیٰ یِمنٕے مُتعلِق یہِ بیان کَران اِبراہیٖم علیہ السلامَس مُتعلِق، وَإِذْ قَالَ لِأَبِيهِ وَقَوْمِهِ مَا هَٰذِهِ التَّمَاثِيلُ الَّتِي أَنْتُمْ لَهَا عَاكِفُونَ، ییٚلہِ اِبراہیٖم علیہ السلامو ووٚن پَنٛنِس مٲلِس تہٕ پَنٛنِس قومَس، دوٚپُکھ کیٛاہ چھِ یِم بُت، یِم تَماثیٖل یِمَن ہِنٛز تُہۍ عبادت چھُو کَران، یِمَن برونٛہہ کَنۍ تُہۍ جُکِتھ چھُو آسان، یِمَن برونٛہہ کَنۍ تُہۍ بِہِتھ چھُو آسان؟ یِمو ووٚن یِہوے جواب، قالوا وجدنا آباءنا لها عابدين، اَسہِ ہسا وٕچھ پَنُن مول موج یِمن ہِنٛز عبادت کران، أسۍ تہِ چھِ یِہنٛز عبادت کران۔ ابراہیم علیہ السلام ووٚن، قال لقد كنتم انتم وآباؤكم في ضلال مبين، تُہۍ تہِ تُہنٛدۍ آبا و اجداد، تُہۍ چھِو أکِس واضح گُمرٲہی اندر ٲسۍ، یہِ چھُ اللہ تعالیٰ قرآنس اندر تذکرہ۔ بلکہِ اگر برونٛہہ أسۍ وٕچھو سورۃ زخرفس اندر چھِ اللہ تعالیٰ بیان کران آیت نمبر 30، وَكَذَلِكَ مَا أَرْسَلْنَا مِن قَبْلِكَ فِي قَرْيَةٍ مِّن نَذِيرٍ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ برونٛہہ یَتھ تہِ قومس کُن، یَتھ تہِ بستی کُن اسہِ پیغمبر سوٗز، ییٚلہِ پیغمبر تِمن کھوژناوان اوس، دعوت اوسُکھ دِوان اللہ تعالیٰ ہس کُن، یہِ ٲسُکھ ہیٚچھناوان کہِ اللہ تعالیٰ سٕنٛز یہِ ٲس عبادت کَرٕنۍ، اللہ تعالیٰ ہَس بغٲر چھُنہٕ بیٚیہِ کٲنٛسہِ ہِنٛز عبادت کَرٕنۍ، الا قالوا مترفوها، مگر اتھ قومس اندر یتھ کُن أسۍ پیغمبر سوزان ٲسۍ، اَتہِ یِم زن آسوٗد حال افراد ٲسۍ آسان، تِم ٲسۍ دِوان أمِس پیغمبرس اورٕ جواب، انا وجدنا آباءنا علی امتٍ، اَسہِ ہسا وٕچھ پَنُن مول موج أکِس طٔریٖقس پٮ۪ٹھ، وَإِنَّا عَلَىٰ آثَارِهِم مُقْتَدُونَ، اور أسۍ ہسا چھِ تِہنٛدی تِمن آثارن، نِشٲنین، تِہنٛدٮ۪ن قدمن پتہٕ پتہٕ چھِ أسۍ پَکان، تِہنٛدِس طٔریٖقس چھِ أسۍ پتہٕ پتہٕ پَکان۔ یِم آیات ییٚتٮ۪تھ تذکرٕ کرنُک چھُ مےٚ مُدات مقصد یہِ، یِمن آیاتن اندر چھُ اللہ تعالیٰ یہِ اَسہِ وَنان، یہِ پیغام دِوان کہِ مول موج یُس طٔریٖقہٕ اِختیار چھُ کَران،
کنی ویش اولاد ات مل ملس ماد ہندس طریق سی تھا کر یعنی یہ بناوا پن پان خطر آئیڈیل نمون زندگی گزار ملس ماج ام مد مقابل اگر تھی وچو بی جائے قرآن سی اندر شا اللہ تعالی بیان کرن حضرت یوسف علیہ السلات وسلام متعلق یل یوسف علیہ السلات وسلام جیلس اندر غیش ات جیلس اندر شا امن سید آسن بی زعفرات یا امن ام باقی قیدی چھ آسن تمن اندر چھ آسن ز شخص دم یم سو خواب چھ وچن اک چھ وچن کہ میں ہسا چھ کلس پیٹھ ژوچ پھوت جانور چھ یوان یہ چھ امی یمن ژوچو اندر چھ یم تلان ژوچ تہ کھیوان تہ نیران بیک وچ دوپن بہ ہسا چھس میون رس کڑان امن اس ابراہیم یزن یوسف علیہ الصلات والسلام سن طریقہ کار اجیلس اندر وچمت کہ یم کتیا امانت دار یم کتیا صاحب علم چھ یم کتیا فہیم تہ فراست تھاون ول چھ یوسف علیہ الصلات والسلام یل امو یہ خواب وچ امو کر پنن یہ خواب ابراہیم یوسف علیہ السلام از برہ کن پیش دو بس اس ون تو یمن خواب ہن تعبیر ابراہیم علیہ السلام چھ بڑ امن چھ کہ یم اس امی ویز امی خواب کی تعبیر حریص یمن اس امی ضرورت ابراہیم یوسف علیہ الصلات والسلام زون اتد غنیمت دبک اگر بہ امن ونکس یس تہ کت ون یم ہسا بوزن توے کر یوسف علیہ الصلات والسلام اتد شروعات دعوت امو دس امن گڈ دعوت اللہ تعالیٰ تت متعلق اللہ تعالیٰ تذکر کران دبا یوسف علیہ السلام ہسا ون امن واتبعت ملت آبائی ابراہیم مے ہسا کر اختیار پنس پنن آبا و اجداد ہن طریق ملت ونے گو طریق اس ہسا کر اختیار پنن آبا و اجداد ہن طریق کہند ابراہیم یعنی ابراہیم علیہ الصلات والسلام و اسحاق اسحاق علیہ الصلات والسلام و یعقوب اور یعقوب علیہ الصلات والسلام ما کان لنا ان نشرک باللہ من شیء سان خطر چھن شوبان یا چھنی شوبان کہ اس کا ٹھہرا و اللہ تعالی اس پنت قسم کا شریک ذالک من فضل اللہ علینا یش اللہ تعالی سو فضل اس پر کہ اللہ تعالیٰ ہن چھ توحید نعمت عطا کرمچ و علی الناس بے لوکن یمن لوکن زن اللہ تعالیٰ ہن توحید فہم چھ عطا کرمچ یہ شک اللہ تعالیٰ سن نعمت ولیکن اکثر الناس لا یشکرون مگر اکثر لوگ چھ تم یمن اللہ تعالیٰ سن شکر گزار چھ یم اللہ تعالیٰ ترید باقین ہی عبادت چھ بے اگر اس وچو اللہ تعالیٰ اس قرآن مجید اندر بیان کرن سورہ بقرہ آیت نمبر 71 فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ یا رسول اللہ صلی اللہ علیہ وسلم امن لوکن ونیو حس یا امن یہودن تو نصاران ونیو یا امن مدین کے لوکن ونیو یا پور امت اس ونیو حس یا رسول اللہ صلی اللہ علیہ وسلم فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ اگر حضب ایمان انو چتھائی کن یتکن ایمو صحابوں چھ ایمان اور متعی پر یا یت قرآن اس پر یا رسول اللہ صلی اللہ علیہ وسلم فقد اہتدو تلونیو امن تو یچو ہدایت یا و ان تولو اگر امو بوت فر ایمو ان تتکن ایمان یتکن ایمو صحابوں چھو فا انہم فی شقاق تل حسا چھو یمتائی مخالف فسا یکفیکہم اللہ وہو السمیع العلیم تہند خاطر اللہ تعالیٰ کافی اللہ تعالیٰ چھ سمیع سچ علیم امن آیاتن اندر چھ ابراہیم اذن اللہ تعالیٰ مومنن یہ تذکر کرن یوسف علیہ الصلات والسلام و یوزن امن یون مے ہسا کر اختیار پنن آبا و اجداد ہز وقت ابراہیم علیہ الصلات والسلام اسحاق علیہ الصلات والسلام اور یعقوب علیہ الصلات والسلام یت آیت سندر ون اللہ تعالیٰ ہن کہ اگر تی وقت اختیار کریو صحابن ہی تیل چھوتی ہدایت دیا گو ایسا کوئی اتکے نہیں مینیت کہ انسان چھ پتھن پانس بروکن دائی قسمی وقت ہو چان
اکھ گٔے سۄ وتھ ییٚمہِ وتہِ یہِ کامیٲبی کُن گژھان چھُ، دوٚیِم وتھ گٔے سۄ ییٚمہِ وتہِ ذٔریعہٕ اِنسان گُمرٲہی کُن گژھان چھُ، اکھ وتھ چھےٚ سۄ ییٚمہِ وتہِ اللہ تعالیٰ ہس رٲضۍ چھُ کران، اکھ وتھ چھےٚ سۄ ییٚمہِ وتہِ اِختیار کرنہٕ سۭتۍ یہِ پانس پٮ۪ٹھ اللہ تعالیٰ ہس ناراض چھُ کران. یِمن دۄنوٕنی قٕسمہٕ کٮ۪ن آیاتن اندر ہٮ۪کو أسۍ ییٚتہِ وٕچھِتھ اکھ مثلن، سُہ گوٚو یہِ کہِ یِم زن آبا و اجداد پتھ کُن وتھ چھِ ترٛاوان، اگر سۄ وتھ صالحہ آسہِ یِہنٛدۍ اولاد ہٮ۪کن سۄ وتھ اختیار تہِ کٔرِتھ. یِتھ کٔنۍ زن یوٗسف علیہ الصلات والسلام، اگر چھِ یوٗسف علیہ الصلات والسلام پیغمبر تہِ ٲسۍ، مگر یِمو ووٚن اتٮ۪تھ اسہِ ہسا کٔر وتھ اختیار پننٮ۪ن آبا و اجدادن ہِنٛز، یتھ زن صراط مستقیمٕچ وتھ ٲس. ییٚلہِ أسۍ وٕچھان چھِ باقین آیاتن اندر یِم زن گۄڈٕ مےٚ تذکر کرِ، تتھ اندر ووٚن اللہ تعالیٰ ہن ییٚلہِ یِمن پیغمبر دعوت ٲسۍ دِوان، یِم ٲسۍ یورٕ پیغمبرس جواب دِوان اننا وجدنا علیہ آباءنا، یِم ٲسۍ شرک کران، دپان ٲسۍ مگر اسہِ وٕچھ پنُن مول موج یی کران، أسۍ تہِ چھِ یی کران. گوٚو امہِ سۭتۍ توٚر فِکری کہِ اگر غلط وتھ مٲلۍ اسہِ اختیار کٔرمٕژ، اولاد تہِ پکن امی غلط وتھ، تِکیازِ فرمو نبی اکرم صلی اللہ علیہ وسلم، فرمو کل مولود یولد علی الفطرہ، ہر کانٛہہ بچہِ چھِ فطرت اسلامس پٮ۪ٹھ زوال، یہِ چھُ امہِ وِزِ آسان مسلمان، فابواه يحودانه او ينصرانه او يمجسانه، امہِ پتہٕ چھُ مول موج، یِژھ وتھ أمِس مول موج ہایہِ یہِ اولاد چھِ تٔتھۍ وتہِ پتہٕ پتہٕ پکان، اگر رٕژ وتھ ہٲونس تیٚلہِ پکہِ رٕژِ وتہِ کُن، اگر بُرٕ وتھ ہٲونس، بُت پرستی ہیٚچھنووُن، شِرک پرستی ہیٚچھنووُن، قبر پرستی ہیٚچھنووُن، گۄناہ گٲری ہِنٛز وتھ ہٲونس، سۄ وتھ ہٲونس یتھ وتہِ پکنس پٮ۪ٹھ اللہ تعالیٰ ناراض آسٮ۪س گژھان، یہِ اولاد تہِ پکہِ أتھۍ پکان. بہٕ الفاظ دیٖگر ونو تیٚلہِ أسۍ یِتھ کٔنۍ کہِ ہر کانٛہہ افراد یُس زن چھِ یہِ ہیٚکہِ پانس پتھ کُن رٕژ وتھ تہِ ترٲیِتھ، یہِ ہیٚکہِ پانس پتھ کُن بد وتھ تہِ، خراب وتھ تہِ ترٲیِتھ، اور أمِس ہٮ۪کن پتہٕ اتھ وتہِ فالوور تہِ ٲسِتھ یِم زن أمِس پتہٕ پتہٕ پکن. تِکیازِ قرآن ییٚلہِ أسۍ پران چھِ، قرآنِ مجیٖدس اندر چھِ امہِ چیٖزُک تذکر کہِ اگر انسان رٕژ وتھ پتھ کُن ترایہِ، اتھ چھِ آسان پتہٕ پکن وٲلۍ تہِ، اگر اکھ انسان بُرٕ وتھ پتھ کُن ترایہِ، اتھ وتہِ چھِ پتہٕ آسان کینٛہہ افراد تِم تہِ یِم اتھ وتہِ اختیار کران چھِ. یہِ چھِ اسہِ قرآنِ مجیٖدس اندر واریاہن آیاتن اندر ثٲبت گژھان، یِتھ کٔنۍ زن یِمن آیاتن اندر ثٲبت گوٚو پیغمبرن ہِنٛز وتھ، اتھ پیغمبرن ہِنٛز وتہِ تہِ چھِ پکان پتہٕ پتہٕ تِم یِم زن اتھ پٮ۪ٹھ ایمان انن، یِتھٕے کٔنۍ تِم یِم زن شِرکٕچ وتھ ترٛاوان، بُت پرستی ہِنٛز وتھ ترٛاوان پتھ کُن، اتھ بُت پرستی ہِنٛز وتہِ تہِ چھِ کینٛہہ افراد تِم آسان، بلکہِ اکثر وٕچھو تُہۍ یِم زن اتھ بُت پرستی ہِنٛز، شِرک پرستی ہِنٛز وتہِ اختیار کرن وٲلۍ چھِ. ییٚتہِ چھِ أسۍ وٕچھان مُختلِف فرقہٕ چھِ، مُختلِف جماعت یِم زن گُمراہ جماعت چھِ، تِہنٛدِ گُمرٲیی ہُنٛد سبب کیاہ چھُ گژھان؟ سبب چھُ گژھان کہِ ییٚمۍ سٕنٛز، ییٚمۍ شخصن گۄڈٕ سۄ وتھ گُمرٲیی ہِنٛز اِختیار آسہِ کٔرمٕژ، ییٚمۍ سۄ گۄڈٕ سۄ وتھ ایجاد آسہِ کٔرمٕژ، أمِچ بیس تہٕ بُنیاد آسہِ ترٲومٕژ، ییٚلہِ یہِ شخص نیران چھِ، یِم أمۍ سٕنٛدِ امہِ وتہِ ہُنٛد مُطالعہ کران، تِکیازِ أمۍ چھِ آسان پانس پتھ کُن لِٹریچر تہِ ترٛوومُت، یِم لُکھ یہِ لِٹریچر پران چھِ، یِم چھِ امی وتہِ ہِنٛدۍ قٲیِل گژھان، یِم چھِ أتھۍ وتہِ اختیار کٔرِتھ پتہٕ أمۍ سٕنٛدی گُمرٲہی قبوٗل کران. پتہٕ وٕچھتو یہِ تہِ کہِ اگر کانٛہہ شخص رٕتہِ وتہِ پٮ۪ٹھ آسان چھُ، یہِ چھُ لِٹریچر پنُن ترٛاوان پتھ کُن، أمۍ چھِ آسان کانٛہہ کِتاب لیچھمٕژ، اور اتھ اندر چھِ آسان أمۍ ہِدایتٕچ وتھ ہٲومٕژ، یُس تہِ افراد یہِ ہِدایت کِتاب پران چھِ، کہِ مُمکِن چھُ کہِ اللہ تعالیٰ چھِ تِمن لوٗکن ہِدایت دِوان امی کِتابہِ ذٔریعہٕ، یِم چھِ ہِدایتٕچ وتہِ کُن لگان. یِتھ کٔنۍ بہٕ تۄہہِ وَنہٕ اکھ کِتاب، مشہوٗر اکھ کِتاب چھِ، یۄس کِتاب چھِ لیچھمٕژ محمد بن عبدالوہاب رحمت اللہ علیہ، کِتاب التوحید، عام چھِ یہِ کِتاب، مگر یہِ کِتاب چھُ سۄ اکھ کِتاب ییٚمہِ کِتابہِ ذٔریعہٕ اللہ تعالیٰ ہن واریاہن لوٗکن ہِدایت کوٚر. أسۍ وٕچھو عرب و عجمس اندر چھِ لوٗکھ یِمن لوٗکن زن اللہ تعالیٰ ہن امہِ کِتابہِ ذٔریعہٕ ہِدایت کوٚر، یۄس زن ہِدایت، یۄس زن یہِ کِتاب لیچھمٕژ ٲس محمد بن عبدالوہاب رحمت اللہ علیہ.
گوٚو یہِ چیٖز یُس زَن چھُ یہِ چھُ سانہِ خٲطرٕ اَکھ لَمحہ فِکرِیا, مٲلِس ماجہِ خٲطرٕ لَمحہ فِکرِیا, ہر کٲنٛسہِ شخصَس خٲطرٕ لَمحہ فِکرِیا کہِ أسۍ کۄس وَتھ چھِ پانَس کُن ترٛاوان. أسۍ چھا ترٛاوان سۄ وَتھ یا أسۍ چھا باقٕیَن اَفرادَن سۄ وَتھ ہاوان ییٚمہِ وَتہِ یِم ہِدایتَس کُن پَکَن, یا اللہ تعالیٰ بَچٲیِن سۄ وَتھ ییٚمہِ وَتہِ زَن یِم گُمرٲہی کُن ہٮ۪کَن گٔژھِتھ. تِکیٛازِ مےٚ کوٚر گۄڈَے عرض, ییٚلہِ أسۍ قۄران پَران چھِ, قۄران چھِ اَسہِ اَمہِ چیٖزٕچ دٔلیٖل, ژٕ ہاو تہٕ ہِدایتٕچ وَتھ, اَتھ ہِدایتٕچ وَتہِ تہِ آسنے پَتہٕ پَتہٕ پَکَن وٲلۍ. اگر کانٛہہ شخص گُمرٲہی ہِنٛز وَتھ ہایہِ, اَتھ گُمرٲہی ہِنٛز وَتہِ تہِ چھِ پَتہٕ پَتہٕ پَکَن وٲلۍ. ییٚتہِ چھِ گُمرٲہی ہِنٛز وَتھ کٔرمٕژ اِختیار اِبلیٖسَن. آز چھِ أسۍ وٕچھان دُنیاہَس اَندَر کۭتۍ گٔے تہٕ اور کۭتیٛاہ چھِ وٕنکٮ۪س تہٕ کۭتیٛاہ آسَن تہِ یِم زَن اَتھ گُمرٲہی ہِنٛز وَتہِ اِختیار کَرَن وٲلۍ. اللہ تعالیٰ سُنٛد گوٚو اللہ تعالیٰ تھٲیِن أسۍ اَمہِ وَتہِ نِش دوٗر, اَسہِ تھٲیِن صِراط کہِ مُستقیٖمَس پٮ۪ٹھ قایِم تہٕ دایِم. یہِ مُدا تہٕ مقصد چھُ مےٚ ییٚتٮ۪تھ یہِ کہِ اَسہِ پَزِ پنٛنِس پانَس پٮ۪ٹھ غور و فِکر کَرُن, اَسہِ پَزِ پنٛنِس پانَس پٮ۪ٹھ تَدَبُر کَرُن کہِ أسۍ کیٛاہ چھِ پانَس خٲطرٕ کَماوان. تِکیٛازِ اِنسان ییٚلہِ أچھ وَٹان چھُ, أمۍ سٕنٛدِ جِسمہٕ اَندَر ییٚلہِ روح چھِ جُدا گژھان, ییٚلہِ اِنسان مَران چھِ, اگر أمۍ کانٛہہ وَتھ اِختیار ٲس کٔرمٕژ, اگر یہِ وَتھ رٕژ وَتھ ٲس, یا أمۍ آسہِ کُنہِ علاقَس اَندَر تِژھ کانٛہہ عمل کٔرمٕژ ییٚمہِ عملہِ ہُنٛد حُکُم آسہِ دیُتمُت اللہ تعالیٰ ہَن تہٕ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم, یا آسہِ قرآن حدیٖث مُطابِق اوٚتانۍ ٲسۍ اَمہِ عملہِ نِش لُکھ بےٚ خبر, مگر أمۍ دِژ خبر لوٗکَن, دوٚپنَکھ اِسلام چھِ اَسہِ وَنان یہِ عمل کٔرِو. أمۍ سۭتۍ اَمہِ عملہِ ہُنٛد اَمن اِستِدلال کَرُن, یہِ وَنُن کہِ یہِ عمل چھُ شرعی طور جٲیِز, اَمہِ پَتہٕ اگر أمۍ سٕنٛدِ موجوٗدگی اَندَر یِم تہِ افراد اَتھ پٮ۪ٹھ عمل کَرَن, یہِ عمل چھِ أمِس اِنسان سٕنٛدِ خٲطرٕ بَنان صدقہِ جاریہ. بٔلکہِ أمۍ سٕنٛدِ مَرنہٕ پَتہٕ تہِ اگر لُکھ اَتھ عملہِ پٮ۪ٹھ عمل پیرا آسَن, مَرنہٕ پَتہٕ تہِ دِیہِ اللہ تعالیٰ أمِس اَجر یِم تہِ لُکھ اَتھ عملہِ پٮ۪ٹھ عمل کَرَن. تِکیٛازِ فرمو نبی اکرم صلی اللہ علیہ وسلم, نبی اکرم صلی اللہ علیہ وسلم سُنٛد صحابی عقبہ بن عامر عمر الانصاری رضی اللہ تعالیٰ عنہ بیان کَران, صحیح مسلمس اندر چھِ حدیث کِتاب العمارہس اندر, فرماوان فرمو نبی اکرم صلی اللہ علیہ وسلم, من دل علی خیرن فلہ مثل اجر فاعلہ, اگر کانٛہہ انسان کُنہِ رٕژِ وَتہِ کُن انسانس وَتھ آیہِ, اگر کانٛہہ انسان خبردار کرِ عوامس کُنہِ رٕژِ عملہِ ییٚمہِ عملہِ ہُنٛد اِجازت اللہ تعالیٰ ہن تہٕ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم دیُتمُت آسہِ, اَتھ عملہِ پٮ۪ٹھ یُس تہِ کانٛہہ شخص عمل کَرن وول آسہِ, گۄڈنی چھِ اَجر واتان تٔمِس ییٚمہِ عمل یہِ عمل ہٲو. یِتھ کٔنۍ نبی اکرم صلی اللہ علیہ وسلم سُنٛد بیٛاکھ حدیث مُبارک أسۍ وٕچھو, نبی اکرم صلی اللہ علیہ وسلم سُنٛد اکھ صحابی آو انس بن مالک رضی اللہ تعالیٰ عنہ بیان کَران, سُنن ترمذیس اندر حدیث مُبارک حدیث نمبر 2607, علامہ ناصر الدین البانی اتھ حسن صحیح دِوان کَران, شخصا اکھ آو نبی اکرم صلی اللہ علیہ وسلم, نبی اکرم صلی اللہ علیہ وسلم اوس کوٚرمُت غزوُک اعلان, جنگ کرنِش نیر, صحابی اکھ آو, أمی کوٚر عرض, یا رسول اللہ صلی اللہ علیہ وسلم, مےٚ کٔرتو حظ عطا سوٲرۍ یتھ سوارِ بہٕ سوار گٔژھِتھ جنگس اندر شٲمِل گژھِ. نبی اکرم صلی اللہ علیہ وسلم انس رضی اللہ تعالیٰ عنہ بیان کران, فلم یجد عندہ ما یتحملہ, نبی اکرم صلی اللہ علیہ وسلم نِش اوس نہٕ امہِ وِزِ کٕہٕنۍ تہِ کانٛہہ جانور بیت المالس اندر موجود یُس زن أمِس شخصس یی, یعنی أمِس خٲطرٕ ٲس نہٕ سوٲرۍ میسر کینٛہہ, مگر نبی اکرم صلی اللہ علیہ وسلم اور أمِس بیٚیِس أکِس صحابی سُنٛد ناو, فدل علی آخرین, دوٚپہ ژٕ گژھ فلٲنۍ شخصس نِش, أمۍ چھِ غزوٕ خٲطرٕ سوارِ ہُنٛد انتظام کوٚرمُت, مگر یہِ صحابی اوس گوٚمُت اَمہِ وِزِ بٮ۪مار, بٮ۪مار آسنہٕ سببہٕ ہیوٚک نہٕ أمۍ شموٗلیت جنگس اندر کٔرِتھ, مگر ناو اوس أمۍ گۄڈٕ لیوٚکھمُت, أمِس گوٚو اچانک یہِ حضوٗر یہِ گوٚو بٮ۪مار, أمۍ سُنٛدُے ناو ووٚن أمِس نبی اکرم صلی اللہ علیہ وسلم, یہِ گوٚو اور یہِ صحابی, أمِس ووٚنُن بہٕ سوٗزُس نبی اکرم صلی اللہ علیہ وسلم, تِمو حظ ووٚن یِتھ کٔنۍ,
أم دوت پنی گرواج حکم دبنس جنگ خطر يست میں تیاری کرمز اس سوری تیاری دتیمس سوار اسا باقی کیا چیز اسا سور جیمس یلی شخص آو واپس در خدمت نبی اکرم صلی اللہ علیہ وسلم فأخبره اتی دساس خبر کہ تم صاحبن حس دوت میں چونکہ امس ون امس کتھیز اطلاع نبی اکرم صلی اللہ علیہ وسلم فلن شخص چھے سوار یہ واتن اور نبی اکرم صلی اللہ علیہ وسلم یلی واپس آو تیمز دست فرموس نبی اکرم صلی اللہ علیہ وسلم ان الدال علی الخیر کفائل دباس خیر اس کن دلالت کرن وول خیر اچ عمل حاون وول چتے کن یت کن اک خیر ج عمل پر عمل کرن وول یوتا اجر امس عمل کرن وول اس دی اللہ تعالی تیوتا اجر دی تیمی شخص اس تی یس ات کن امس وات ہائے و اگر اللہ تعالی بچائیں انسانن کنی برے عمل کن کس انسان اس وقت چھو تیلی یوس تی شخص ات برے عمل پر عمل کرن وول آئیس سو چاہے ایم سی نی زندگی اندر آسا اگر نی ایم شخصا یمی وات ہو مرد بروح توب کر لوکن وہ نیشو غلط وات پت مود توب کرن وگر ایم سی نی مرن پت یوس تی شخص ات عملی پر عمل پر آگیس ایم اس گوڑنی گوناش واتن تیمی شخص اس یمی وات ہو یعنی وات ہو گونی چھ واتان گونہ تیمیس یم شخصن امن یہ دلالت کر آت گونہ چھ واتن تکیہ جز رسول اللہ صلی اللہ علیہ وسلم فرمو یہ حدیث فرمو ادالو علی الخیر کفائلہ ایسا کو اہمی زیدی آخذ کرت من دل علی شر یس کا انسان بر قائم پیڑ بر قائم کن وات ہائی کس انسان یس کا شخص کا بر وات ہائی کس انسان اس فَلَهُ مِثْلُ اسْمِ فَائِلِهِ تیمیز انسان اس چھ تیتھے کین گناہ خسان یت کین آت عملی پر عمل کرن ویلز گناہ چھ خسان ایمیز دلیل حق ویس وشت بیات نبی اکرم صلی اللہ علیہ وسلم اسم حدیث اک یہ میں حدیث اقرابی چھ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کرش طویل حدیث مبارک دما ایک بھی حضر اس نبی اکرم صلی اللہ علیہ وسلم انیس تشریف فرما دہل اس ماز دہ اس انیس ایتی آئے آخ جماعت لوکن ہیس یہ لیم آئے ایز حالت اس بار خراب بچہ تیسیم شخص لباس تو سمن وارک کلیل لگ یا تیس بنو کی یہ محس اس نیتہنی اسیم شخص رسول اللہ صلی اللہ علیہ وسلم یل ایز حالت وچ نبی اکرم صلی اللہ علیہ وسلم انہوں پنیس خجر مبارک سندر تشریف اور آئے واپس اتی واپس آئے بلال رضی اللہ تعالیٰ وزد حکم فعمر بلالا فعذن وعقام فصلہ سم خطر بلال رضی اللہ تعالیٰ وزد حکم اذان دیو اذان الائی جتن ایم پدھوناک اقامت کرو تقبیر پرو تقبیر جاو پرن نماز ادا کرن نماز پد گئی خرہ نبی اکرم صلی اللہ علیہ وسلم ام پت کرک بیان فقال رسول اللہ صلی اللہ علیہ وسلم من سن فی الاسلام سنتا حسنتا یست کا انسان کنی علاقس اندر رچ کنی عملی ہند یا دل سنو ابتدا کر رچ عملی ہند ابتدا کر اتکن منو ایسی کا علاق یزنج ات علاقس اندر چھے اس وچان کی ات اندر چھے کان سو عمل یا زن شرعی طور عمل چیچا نمائد کرنے کی ہے کان شخص ون امن یا سچ اسلام چاک عمل یہ میں عملی خود حکم چا اللہ تعالیٰ انتا اللہ تعالیٰ رسول صلی اللہ علیہ وسلم مثال درسوں کے احتمام آتا یو شخص ات عملی شروعات کی رسول اللہ صلی اللہ علیہ وسلم فرمو امی ویز فرمو من دل علا من دل فی الاسلامی من سن فی الاسلام سنتا حسنتا یس انسان اسلام اس اندر اخ بہترین عمل اختیار کے یعنی عوام ستا ہے ام امنی جس بے خبر یہ شعری عمل امو کر یہ کیا اس فرمو رسول اللہ صلی اللہ علیہ وسلم یہ فرمو کہ رسول اللہ صلی اللہ علیہ وسلم واز نسیت صحابن کر امو کر سید سید صحابن اتت یہ بیان کہ رب سن وقت اندر خرچاو نسکوتا عجر شاہ اللہ تعالیٰ دیوان کوتا خوش چھ اللہ تعالیٰ دیوان کوتا ثواب چھ انسانس کوت اجر چھ انسانس یل نبی اکرم صلی اللہ علیہ وسلم یہ بیان کر اتی گو صحابی اخ کھڑا یہ گو دوان دوان گار
گری اونن بوری اندر کیاتا کن چیز یہ ترون در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم ایم کر شروع یہ ایم بروس نکا صحابی تھود وطمت یہ اس گوٹ نوک اس گارو گو ایم پت این دان بوہر اننا خضر بوہر اننا کیا اونن دار بوری اندر یہ ترون نبی اکرم صلی اللہ علیہ وسلم بروت پی باقی یمزن صحابی ایس امو یل وش یاسا آو گاری بوہر تیم تی وہ تیم تی گری تیمو تیون مگر شروعات یمی کر چونکہ اتت خیرات اس وچو خیرات کرن یوزن چ اچ شریعت اور حکم امی چ تلقین اس بار بار قران تہ حدیث کر مگر شروعات یم صحابین کر نبی اکرم صلی اللہ علیہ وسلم وچ یل وچ پتہ امی صحابی اس پت پت ہس کر باقی صحابی یو عمل نبی اکرم صلی اللہ علیہ وسلم کر بیان من سن فی الاسلام سنۃ حسنۃ فله اجرها یس انسان کنی رت عمل ہن ابتدا کر یم عمل ہن اجازت اللہ تعالی ان اللہ تعالی سن رسول صلی اللہ علیہ وسلم دیت مت اس ایم پت ایم سین کرن پت یوس تے شخص ات عملی پیڑا عمل کری تیمک اجر شو واتن تیمک شخص گڑ یم ات شروعات یکر نبی اکرم صلی اللہ علیہ وسلم بیان سیت کر بیان ومن سن فی الاسلام سنۃ سیئات ایم زد اگر اس وچو یوس تے انسان کنی جائے برا عمل اختیار کرے اتت چھ وجود سی اندر کا علاق اتت چھ بر کم کر مثال وچو آز منشیات منشیات چھ کن علاقس اللہ تعالیٰ اتت منزہ پاک تم چیز نش ام گناہ نش مگر کا شخص سو یوز ات ابتدا کر ام لج ات منشیات کر ام کور ات پانس سی بیا شخص جائی تم کور بیا تم کور بیا تم کور بیا یتس کالس ات اندر پور قوم ات ملوث گس گو اللہ تعالیٰ بچے ات کن آز وچان گڑ آسان اخ شخص اس امی عادی ام پن باقی دوست بن امس وچان یہ امن تران پانس ست ملوث ات ون من سن فی الاسلام سنت سیات اس انسان کن جائے کان برا عمل امک ایجاد کر امچ ابتدا کر فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو کان علیہ وزرها و وزر من عمل بها من بعدی امی شخص شاک پنن گنا دیم یس تی ات عملی پر عمل پیرا آسی تیمن ہود گنا چھ امی شخص کھسن اور سی سی چھ ہمن شخص تی گنا کھسن یم زن ات عملی پر عمل پیرا چھ یم زن ات پر عمل چھکن گو یہ حدیث وشت چھ ایسی فکری ترن ایس بس پنیس پانس یہ سامحن پنس پانس یہ وچن کہ اس مچ اللہ تعالیٰ بچے ان پنس علاقس اندر تس کا عمل کرن یا زن برئی از عمل یت عمل اس ابتدا کران چور باقی افراد تش ات پت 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 بلکہ اس وچو پنس غرس اندر بچ اس ام چیز کا احتمام کرن اخ دوست یمس دوستس اندر رت اخلاق آسن یمس اندر رت عادات آسن یا اس نمازن ہند پابن یا ذکر اذکار پابن یا اس تلاوت قرآن پابن یا اس سوم صلاتن ہند پابن ام پت اگر یہ باقی دوستن تے آسد رلائے رلائے یہ تے آت پر عمل کرن ویل آسن ام سید آت ہدایت اس کن وات ہاون ویل یہ تے آشقاز آت من شامل گسن یل تی تم عمل کرن گوڑنک عجر شواتا ام اس انسان اس یہ عمل یہ وات ام اس دوست اس یہ وات ہو و اگر اللہ تعالی بچے ان کا شخص یہ اس بر عمل اندر مبتدا ام کر ات اندر پن دوست ملوث ام پت تم باقی باقی ات اندر ایڈ ایڈ کران یہ اک سو چین بنان یت اندر وار لوک ام پت جمع گسان یم شخص بنیاد ترو ساری ہند گڑا چور واتن تم شخص یم شروع کور ہمن تہ گڑا یہ یم حدیث مطابق سمجھ در گو اس پہ پنس پانس یہ سام ہن اس کم عمل کر اتھے کن وچو گھرس اندر گرس اندر چھ وچان گرس اندر چھ مول موج اگر یہ مول اس دوس آسان ٹی وی یس من ٹی وی یس بروہ کن بہت امی چھ دوس ریموٹ اتھس اندر ام سن بچہ امس نقل کران یہ بچ تہ آسان اتی امس مالس بروہ کن بہت یہ وت ہاون وول چھ امس مول یہ بر وت ہاون وول چھ امس مول ام پت یہ اولاد چھ ات وت اختیار کرن یلی اولاد ات وت اس امس تہ چھ پگہ نکاح یوان کرن تم تہ چھ وچان پنس مالس دوس آسان ٹی وی یس بروہ کن بہت ناچ نغمہ آسان وچان فحشات آسان وچان تم تہ یہ وت کرن اختیار یوت سلسل چھ آسان شروعات کیم کر شروعات کر تیم شخصن یہ زنات بنیاد تروگر
یم شخصن بنیاد ترو ام پت یم جات پر عمل پیارا آسن تمن ساری ہن گناہ چھ گڑ کھسن تمس یم ات شروعات کر یم دنیا یت گرس اندر یہ فتن اون ساری بروہ چھ گناہ کھسن تمس شخصس یم شروعات کر اتھے کن اگر اس وچھو گرس اندر کا انسان او تنوس نا دینی ماحول مگر ام کور دینی ماحول پر ام کور باقین افرادن یم زن اچ ام کو اتی اک قانون تھون دوپن نمازن ہند پابند بنو سا یہ ڈانٹ ڈپٹ کران ات گرکن اگر نہ کان نماز پرن وول آس یہ مار دن پن اولادن اگر نہ تم نماز پرن وول آس چونکہ ام پتہ اولاد کنٹنیو آ نماز پرن گرس اندر اسلامی ماحول پید گا ام پتہ یس تہ عمل رچ عمل یہ ات گرس اندر کر امیک اجر واتا گڑ تمس یم یہ شروعات کر اگر مل شروع کور گک اجر واتا امس ملس تکیاز فرمو نبی اکرم صلی اللہ علیہ وسلم فرمو من دعا الى الہدا کان لہ من الاجر مثل اجور من تبعہ یس انسان ہدایت وت کن لوکن دعوت دی ات ہدایت وت پہ یس تمل ام پت عمل پیارا آس یس تر پہ عمل کرن وول آس تمن ہند گڈنک ثواب واتا تمس شخص یم امن ہاتھ فرمان نبی اکرم صلی اللہ علیہ وسلم لا ينقص ذلك من اجورهم شيئا ہوندن اجرن اندر چھن کمی یوان کرن تمن چھ برابر اجر دین مگر تمی علاوہ چھ اللہ تعالی دی یم شخصس تے اجر سیت کرک بیان ومن دعا الى ضلالت یس انسان گمراہی کن وات ہائے فرمان نبی اکرم صلی اللہ علیہ وسلم کان علیہ من الاسم تمی شخصس پر چھ تہن تہ گناہ مثل آسام من تبعہ یم ات گناہ ات گمراہی وت پہ یہ زن یہ گمراہی ہز وت اختیار کرن ول آس فرمان نبی اکرم صلی اللہ علیہ وسلم لا ينقص ذلك من آثامهم شيئا ہوندن گناہن ہوندن یم زن من گناہ چھ کھسن تات چھ کمی یوان کرنے کی تمن تہ چھ یوان گناہ لکھن سہ چھ یوان تمس شخصس تہ گناہ لکھن یم یہ وت یم یہ وت اس لیے چھ اس مسلمانو اس چھ پنس غرس پہ نظر کرن اس کس طریقہ چھ گرس اندر اختیار کر کیا اچھا گرس اندر یہ اختیار کورمت مل ماشا یہ اختیار کورمت یہ وقت فلے رشتہ دار سن چھ گھن کی فلے رشتہ دار ست سن کت کر فلے رشتہ دار ست چھ تناز تھا اگر مل آس تھومت بینی سی تناز ام سی یم زن اولاد آسن تم تہ تھا پوچھ سی تناز مول آس نہ بوئے آس نہ بینی ہند گھن کی ام سی یم زن اولاد آسن تم تہ آسن نہ عمر بھر کے لیے پنہ پف نش گھن کی حالانکہ یپ دس حکم شریعت شریعت دت اس یہ حکم کہ یم زن رشتہ داری چھ یہ اسو جوڑان یم اسو ژٹان اگر کانہہ مستورات چھ یہ مستورات چھ پنس خاندارس ونان دپان چھس ژے نسا چھے نہ مالس ماجہ ست کت کرن کی ژے نسا چھے نہ پنن بھائین ست کت کرن کی ژے چھے نہ پنس چن پنن بینن ست کت کرن کی ژے چھے نہ مالس ست خیر خواہی کرن کی یہ چھے امس پن گھر واجن دیوان آج نا عام آج وچان کہ یہ گھر واجن حکم دی مرد چھزن تو پت پت پکڑ الا یمن زن اللہ تعالیٰ رحم آس کو گھر واجن ون کت ام پہ مرد مانان یہ پنس مالس ست کت کران کہ یہ پنہ ماج ست کت کران کہین یہ پنن بینن ست کت کران کہین پنن بھائین ست کت کران کہین ام چی رٹون یہ تھومت طریق یل اس وچان چھ ام سند یہ اثر چھ ام سند اولاد تہ قبول کران ام سندس ات طریقس پہ ام سند اولاد تہ پکن ول آس یہ عام آز وچان الا یمن زن اللہ تعالیٰ رحم آس کو بچہ چھ یہ پنس بڑ ببس کن وچان تہ آسان کی پنہ نان کن وچان تہ آسان کی پنن مامن کن وچان آسان کی پنن پتر کن وچان آسان پفن کن آسان وچان کت کرن چھن کت یہ زن وہ کت یس وجہ کیا آسان امس یہ آسان ہچنومت ماج یا مل آسان ونمت ہمس سی چھن کت کرن کین یمس سی چھن کت کرن کین یمس سی اتھ کن روی اختیار کرن امو چھ آسان یہی طریق اختیار ات اندر یہ زن گناہ گری یت گناہ گری اندر یہ معصوم بچہ گسان چھ اہند یہ گناہ گری ہز وت ہاون وول بنو اتن امن مول تو موج یم ہمن گناہ کھسان تمن ہند گڈنک اثر چھ واتن ولس ماج یم حدیث مطابق یہ زن اس فکری تران تکیاز یہ وت یہ گمراہی ہز وت یہ گمراہی ہز وت رشتہ ژٹن مالس ست ماج ست بینن ست بھائین ست یہ گمراہی ہز وت یہ گمراہی ہز وت ات گمراہی ہز وت سبقت کرن وول امچ بنیاد تراون وول بنو گڑ مول تو موج ام پت کر اولاد اختیار گو گناہ کھس اولاد پوتس گڑ کھس کمس
مٲلِس ماجہِ. یِتھ کٔنۍ نبی اکرم صلی اللہ علیہ وسلم اکھ حدیث کوٚر بیان, نبی اکرم صلی اللہ علیہ وسلم سُنٛد صحابی اکھ ابن مسعود رضی اللہ تعالیٰ عنہ بیان کرن, تِم کرن بیان ان النبی صلی اللہ علیہ وسلم قال, متفق علی حدیث, فرمایا لیس من نفس تقتل ظلما, ییٚلہِ تہِ دُنیاہس اندر کانٛہہ نفس کانٛہہ جان بے گۄناہ قتل یی کرن, ییٚلہِ تہِ کانٛہہ نفس دُنیاہس اندر کانٛہہ جان بے گۄناہ یی قتل کرنہٕ, الا کان علی ابن آدم الاول کفل من دمها, امہِ گۄنہُک گۄڈنیُک اثر یُس زَن سُہ چھُ واتان آدم علیہ الصلوۃ والسلام سٕنٛدِس تٔمِس نیٚچوِس ییٚمۍ زَن پَنُن بوے قتل کوٚر, قابیٖلَس ییٚمۍ زَن پَنُن بوے قتل کوٚر, کیٛازِ واتان تٔمِس گۄڈنیُک اثر, گۄڈنیُک گۄناہ کیٛازِ کھَسان تٔمِس؟ فرمو نبی اکرم صلی اللہ علیہ وسلم, لِأَنَّهُ كَانَ أَوَّلُ مَنْ سَنَّ الْقَتْلَ, تِکیٛازِ یہِ اوس گۄڈنیُک شخص ییٚمۍ دُنیاہَس اَندَر قتلٕچ بُنیاد ترٛٲو, ییٚمۍ دُنیاہَس اَندَر قتلٕچ کٕنہِ کٔنۍ کٕنہٕ کٔنۍ ترٛٲو, ییٚمۍ زَن دُنیاہَس اَندَر گۄڈنیُک قتل کوٚر یہِ اوس یِہوٚے قابیٖل. اَمہِ پَتہٕ چھِ أسۍ وٕچھان لُکو کٔر یِہوٚے وَتھ اِختیار, آز چھُ مول یہِ زَن نیٚچوٗ ژھٕنان مٲلِس قتل کٔرِتھ, کوٗر ژھٕنان ماجہِ قتل کٔرِتھ, بوے ژھٕنان بٲیِس قتل کٔرِتھ بے گۄناہ. گوٚو یَتھ زَن وَتھ اِختیار کٔر اَتٮ۪تھ قابیٖلَن, اَتھ وَتہِ پَکَن وٲلۍ یِم تہِ اَفراد یہِ وَتھ اِختیار کَرَن, گۄڈنیُک گۄناہ چھُ واتان قابیٖلَس, تِکیٛازِ گۄڈنی وَتھ کٔر گۄڈے اِختیار أمی, یہِ وَتھ کٔر شروٗع أمی. یہِ کوٚر بیان نبی اکرم صلی اللہ علیہ وسلم. یِتھَے کٔنۍ اگر أسۍ وٕچھو نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان صحیح بُخاری کہِ حوالہٕ حدیث نمبر 3511 یَتھ اندر فرمو نبی اکرم صلی اللہ علیہ وسلم, صحیح مسلمس اندر تہِ چھِ حدیث, حدیث نمبر 2856, نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان, فرمووُکھ رَأَیْتُ عَمَر بْنَ الْعَامِرِ, رَأَیْتُ عَمَر بِن عامِر بِن لُحَی, مےٚ ہسا وُچھ جہنمس اندر اکھ شخص ییٚمِس ناو اوس عَمَر بِن لُحَی, یہِ وُچھ مےٚ جہنمس اندر, یَجُرُّ قُصْبَہُ فِی النَّارِ, یِہوٚے وُچھ مےٚ جہنمس اندر پنٛنہِ جِسمُک, یِم زَن أنٛدرَم أمِس ٲسۍ یہِ وُچھ مےٚ یہِ پانَس سۭتۍ سۭتۍ پَکناوان, جہنمس اندر وُچھ مےٚ یہِ شخص أمِس ٲسۍ أنٛدرَن درٛامٕتۍ, یَپٲرۍ یہِ پَکان اوس یِم أنٛدرَم ٲسۍ أمِس, ڈوٚمب اوس أمِس پانَس سۭتۍ سۭتۍ پَکان, أمِس کیٛاہ اوس یہِ مَسلہٕ؟ فرمو نبی اکرم صلی اللہ علیہ وسلم أتھۍ حدیثَس اندر, فرموُکھ وَکَانَ اَوَّلَ مَن صَیَّبَ السَّوَائِل, تِکیٛازِ یہِ اوس گۄڈنیُک سُہ شخص ییٚمۍ شخصن زَن مکہَس اندر بُت پرستی ہِنٛز بُنیاد ترٲو, یہِ اوس گۄڈنیُک سُہ شخص ییٚمۍ زَن مکہ المکرمَس اندر بُت پرستی ہِنٛز بُنیاد ترٲو, اَتہِ ٲس نہٕ بُت پرستی یِوان کرنہٕ, یِہوے شخص اوس سُہ ییٚمۍ تِم بُت أنۍ یِم زَن أمِس خابس اندر شیطانن ہوو سُہ ڈایریکشن, سۄ جاے ییٚتٮ۪تھ تِم بُت ٲسۍ دفن گٔمٕتۍ یِمن بُتن ہِنٛز عبادت ٲسۍ کران قومِ نوح, یُس زَن ود سُوا یغوس یعوق تہٕ نصر, یِم بُت أنۍ اَمہِ پَتہٕ کٔرِن یِم نصب خانے کعبس اندر, وقت ووت ووت ووت, لُکو لٔج یِہٕنٛز عبادت کرٕنۍ. نبی اکرم صلی اللہ علیہ وسلم فرمو یہِ شخص وُچھ مےٚ جہنمس اندر, أمۍ سُنٛد ڈوٚمب اوس أمِس پتہٕ پتہٕ پکان, وجہ اوس کہِ یہِ اوس گۄڈنیُک سُہ شخص ییٚمۍ زن مکہس اندر بُت پرستی ہِنٛز بُنیاد ترٲو, اَمہِ پتہٕ یُس تہِ شخص اتھ بُت پرستی اندر مُبتلا گوٚو أمۍ سٕنٛدِ بُنیاد ترٛاونہٕ پتہٕ, گۄڈنیُک گۄناہ چھُ واتان أمِس عَمَر بِن لُحَی, ییٚمۍ زن أمِچ بُنیاد ترٲو, تِکیٛازِ شریعت چھِ اَسہِ یہِ اصوٗل وَنان من دلّ علی ہُدیٰ, یُس اِنسان ہِدایتَس کُن وَتھ آیہِ, اکھ شخص یُس تہِ اَتھ ہِدایتٕچ وَتہِ پٮ۪ٹھ عمل پیارا آسہِ, گۄڈنیُک اَجر چھُ واتان تٔمِس ییٚمۍ زَن یہِ وَتھ ہٲو, یُس اِنسان گُمرٲیِز وَتھ آیہِ, اَتھ گُمرٲیِز وَتہِ پٮ۪ٹھ یُس تہِ عمل پیارا آسہِ, گۄڈنیُک گۄناہ چھُ واتان تٔمِس ییٚمۍ زَن یہِ گُمرٲیِز وَتھ اِختیار کٔر. یِتھَے کٔنۍ وٕچھو أسۍ گَرَس اَندَر, گَرَس اَندَر تہِ چھِ أسۍ وٕچھان, أسۍ چھِ یہِ عام وٕچھان آز اِلا یِمَن زَن اللہ تعالیٰ ہَن رحم آسہِ کوٚرمُت, مول چھُ قرار تھاوان فلٲنۍ شخصَس سۭتۍ رِشتہٕ ژٔٹِتھ, فلٲنۍ شخصَس سۭتۍ رِشتہٕ ژٔٹِتھ, موج تھاوان فلٲنۍ شخصَس سۭتۍ رِشتہٕ ژٔٹِتھ, بیٚنہِ سۭتۍ تھاوان رِشتہٕ ژٔٹِتھ, ہشماج سۭتۍ تھاوان رِشتہٕ ژٔٹِتھ, ہیر بابَس سۭتۍ تھاوان رِشتہٕ ژٔٹِتھ, أمۍ سٕنٛدۍ یِم زَن اولاد چھِ آسان یِم تہِ چھِ أتھۍ طٔریٖقَس پٮ۪ٹھ پَکان, کیٛازِ ماجہِ ہٲونَکھ وَتھ, مٲلۍ ہٲونَکھ وَتھ. یِتھَے کٔنۍ چھُ کُنہِ وِزِ مول تہِ آسان یہِ چھُ تھاوان پنٛنٮ۪ن یِم زَن أمِس آسان ہشموج آسہِ تِمن سۭتۍ تھاوان وَتھ ژٔٹِتھ, پَنٕنۍ یِم زَن أمِس گَرٕ واجِنۍ بٲے آسان تِمن سۭتۍ تھاوان یِم زَن أمِس مام چھِ آسان, ہُہ چھِ پَکان أتھۍ وَتہِ, تِکیٛازِ أمِس چھِ وَتھ اِختیار کٔرمٕژ. یِتھَے کٔنۍ چھِ أسۍ وٕچھان سوسایٹی اَندَر, سوسایٹی اَندَر چھُ کُنہِ وِزِ کانٛہہ شخص یہِ چھُ اَتٮ۪تھ کُنہِ بِدعتُک ایٖجاد کَران, سُہ چاہے خانٛدرٕ رٔنٛگۍ آسہِ ہا, کُنہِ تہِ رٔنٛگۍ آسہِ ہا,
أمۍ ترٛوو اَتٮ۪تھ کانٛہہ بِدعت یُس زَن چھِ اَمِچ بیس ترٛٲوٕن، کانٛہہ رَسٕم اَمِچ بُنیاد ترٛٲوٕن، اَمہِ پَتہٕ یِم تہِ اَفراد اَتھ رَسمَس پٮ۪ٹھ عمل پیرا آسَن، عمل کَرَن وٲلۍ آسَن، اَمہِ گۄڈنیُک گۄڈَہ واتان تٔمِس شخصَس ییٚمۍ اَمِچ بُنیاد. اِسلیے چھُ مُسلمانو ضٔروٗرت اَسہِ چھُ وٕچھُن یہِ کہِ أسۍ کَم عملہٕ چھِ کَران، سانہِ عملہٕ ما چھُ اللہ تعالیٰ بَچٲیِن تِمہٕ یِم عملہٕ اِختیار کٔرِتھ اِنسان لُکھ گُمرٲہی کُن گژھان چھِ، اور اَسہِ ما روزِ اللہ تعالیٰ بَچٲیِن مرنہٕ پَتہٕ تہِ یہِ عمل، اَمیُک یُس زَن سزا چھِ، اَمیُک یُس زَن گۄناہ چھِ، یہِ ما روزِ اَسہِ مرنہٕ پَتہٕ تہِ جٲری سۭتۍ. یِتھَے کٔنۍ اگر کانٛہہ رٕژ عمل اَسہِ الحمدُاللہ کُنہِ علاقَس اَندَر ترٛٲومٕژ چھِ، بُنیاد چھُ کُنہِ رٕژ عملہِ ہٕنٛز ترٛٲومٕژ، تیٚلہِ چھا یہِ اِنسان اُمید کہِ اَتھ عملہِ پٮ۪ٹھ یِم تہِ عمل کَرَن وٲلۍ آسَن تِمَن ہُنٛد گۄڈنیُک اَجر واتہِ میٛٲنِس خاتَس اَندَر، میٛٲنِس نامہ اعمالَس اَندَر، اور مَرنہٕ پَتہٕ تہِ روزِ أمِس اِنسانَس یہِ عمل جٲری تہِ سۭتۍ. تِکیٛازِ فرمو نبی اکرم صلی اللہ علیہ وسلم، حدیٖث آسہِ تۄہہِ عام بوٗزمٕتۍ، ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ بیان کَران، سے مُسلِمَس اَندَر حدیٖث 1431 بیان کَران، فرمو نبی اکرم صلی اللہ علیہ وسلم اِذا مات الانسان انقطع عنہ عمله، ییٚلہِ اِنسان مَران چھِ أمۍ سٕنٛدِ عملہِ ہُنٛد سِلسِلہٕ چھُ بنٛد گژھان، مَرنہٕ پَتہٕ ہیٚکہِ نہٕ اِنسان عمل کٔرِتھ، أمۍ سُنٛد عملَن ہُنٛد خاتہٕ مۄکلیو أتی. فرمو نبی اکرم صلی اللہ علیہ وسلم اِلّا مِن ثَلاثٍ، سِوایہِ ترٛےٚ عملہٕ چھِ أمِس جٲری روزان، مگر یِم ترٛٮ۪نوَے عملہٕ چھِ آسان أمۍ دُنیاہَس اَندَر گۄڈٕ پانَے کَرِمَژٕ. فرمو نبی اکرم صلی اللہ علیہ وسلم اِلّا مِن صَدَقَةٍ جاریہ، کانٛہہ تِژھ عملہ یُس زَن أمِس صدقے جاریہ، کٲنٛسہِ شخصَن کٔر کُنہِ علاقَس اَندَر اوس نہٕ مَسجِد کِہیٖنۍ، أمۍ سُنٛد مَسجِد تعمیٖر کٔرِتھ، یِم أمِس صدقے جاریہ. آبٕچ قِلت ٲس کُنہِ علاقَس اَندَر، أمۍ کوٚر اَتٮ۪تھ نَلکُک اِنتِظام، ٹیوٗب وٮ۪لُک اِنتِظام، کرٛیلُک اِنتِظام، ییٚمیُک زَن فٲیدٕ لُکھ چھِ تُلان، یہِ روٗد أمِس خٲطرٕ صدقے جاریہ. درسگاہ اوس نہٕ کینٛہہ، أمۍ کوٚر درسگاہُک قیام، یہِ روٗد صدقے جاریہ. لُکَن ٲس نہٕ پَکنہٕ خٲطرٕ وَتھ کینٛہہ، أمۍ ترٛوو پَنُن زٔمیٖن فِرٛی لُکَن رۄب سٕنٛدِ رضا خٲطرٕ، یہِ روٗد أمِس صدقے جاریہ. یا یِم تہِ خٲر چھِ آمار، یِم روز أمِس صدقے جاریہ. وۄنۍ اگر اللہ تعالیٰ بَچٲیِن اَمہِ زِد اگر أسۍ وٕچھو، اگر کٲنٛسہِ شخصَن تِژھ عملہ کٔر ییٚمہِ عملہٕ سۭتۍ اِنسان آسان گۄنہَن اَندَر مُبتلا گژھان، ییٚلہِ اَتہِ کوٚر أمۍ شرابُک اَڈٕ قٲیِم، زارٕچ پِنٛڈ کٔرٕن قٲیِم، أمۍ کوٚر یِتھَے کٔنۍ سینما اَتہِ قٲیِم، اَتہِ اوس نہٕ علاقَس اَندَر کُنہِ جایہِ یِوان مطلب یِم فحشیات وٕچھنہٕ، تہٕ أمۍ ترٛوو پنٛنِس گَرَس اَندَر، اَمہِ پَتہٕ چھِ أتھۍ پٲٹھۍ ہمساے یِوان، یِم چھِ لاگان اَتہِ وٕچھ. گوٚو أمۍ کوٚر اَکھ بُنیاد، اَمہِ پَتہٕ یِم تہِ اَتھ پٮ۪ٹھ پَکَن وٲلۍ آسَن، مَرنہٕ پَتہٕ تہِ چھِ أمِس اِنسانَس یُس گۄناہ یُس زَن چھِ جٲری تہٕ سٲری روزان. یِتھَے کٔنۍ فرمو نبی اکرم صلی اللہ علیہ وسلم آو علمُن یُنتف آبی، کٲنٛسہِ شخصَس چھِ علم، ییٚمہِ علمہٕ سۭتۍ أمۍ باقٕیَن فٲیدٕ واتنو، قۄرانُک علم چھُ، حدیٖثُک علم چھُ، شرعی علوٗمَن ہُنٛد علم چھُ، یِم چھِ ہیٚچھناوان باقٕیَن، مَرنہٕ پَتہٕ تہِ واتہِ أمِس شخصَس فٲیدٕ. وۄنۍ اگر کٲنٛسہِ اِنسانَس سُہ علم اوس یَتھ علمَس ہیٚچھنَس تہٕ ہیٚچھناونَس اللہ تعالیٰ ناراض آسہِ، اے آسہِ ہیٚچھناوان لوٗکَن سُہ علم، سیرُک علم، جادوٗک علم، یَتھ پٮ۪ٹھ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم کوٚر فرمُت یہِ ہَسا چھُ موٗبِقات اَندَر، ہیٚچھناوَن وول تہِ گُمراہ، کُفرَس اَندَر مُبتلا سُہ تہِ، یُس ہیٚچھِ سُہ تہِ گُمراہ، سُہ تہِ کُفرَس اَندَر مُبتلا. کٲنٛسہِ شخصَس زَن اوس یہِ سحر کَرنُک علم اوس، یہِ چھُ ہیٚچھناوان باقٕیَن لوٗکَن یہِ سحر کِتھ کٔنۍ کیٛاہ چھُ کَرُن، أمۍ سٕنٛدۍ اگر یہِ شخص موٗد تہِ، أمۍ سٕنٛدۍ پَتہٕ یِم زَن اَتھ پٮ۪ٹھ عمل پیرا آسَن، گۄڈنیُک گۄنہ واتان أمۍ سٕنٛدِ شخصَس. اَمہِ پَتہٕ فرمو نبی اکرم صلی اللہ علیہ وسلم او ولدٌ صالحٌ یدعو له، یا نیک اولاد ترٛووُن پَتھ کُن، أمِس ٲسٕن تربیت کٔرمٕژ، یہِ ترٛووُن پَتھ کُن، یُس تہِ یہِ نیک دُعا، یُس زَن یہِ اولاد أمِس نیک عمل کَرِ، أمِس خٲطرٕ دُعا کَرِ، اللہ تعالیٰ چھِ أمِس اَمیُک فٲیدٕ. وۄنۍ اگر أمۍ مٲلۍ پانَس پَتھ کُن بد اولاد اوس ترٛوومُت، أمۍ ٲس نہٕ اولادَس تربیت کٔرمٕژ کینٛہہ، أمۍ ٲس وٕچھمُت میون اولاد چھِ یہِ چھِ زارَس اَندَر مُبتلا، یہِ چھِ منشِیاتَن اَندَر مُبتلا، یہِ چھِ مُختلِف گۄنہَن اَندَر مُبتلا، زانٛہہ تُل نہٕ أمِس أمۍ مٲلۍ کینٛہہ، أمۍ آو مٲلۍ وٕچھ دوٚپُن یہِ ہَسا چھِ، أمِس چھِ پَتہ میون اولاد ہَسا چھِ صُبحَس 10 بجہِ 12 بجہِ وۄتھان نِنٛدرِ، یہِ چھُنہٕ أمِس زانٛہہ کَران صُبحٲے وُشار کینٛہہ، نٮ۪ماز خٲطرٕ وۄتھ. أمۍ تھوٚو یِہوٚے عمل یِتھَے کٔنۍ کَنٹِنیوٗ، یِہوٚے طٔریٖقہٕ چھِ أمِس مٲلۍ سٕنٛدۍ مَرنہٕ پَتہٕ، یُس أمِس اولادَس اَتٮ۪تھ گۄڈٕ کھَسان نٮ۪ماز زایہِ کَرنُک، گۄڈنیُک گۄناہ أمۍ سٕنٛدِس مٲلِس واتان ییٚمۍ نہٕ یہِ وقتَس پٮ۪ٹھ بیدار کوٚر کینٛہہ. اِسلیے چھُ مُسلمانو اَسہِ یہِ پنٛنہِ جایہِ پنٛنِس پانَس پٮ۪ٹھ نظر ترٛاوٕنۍ، أسۍ کۄس عمل چھِ پنٛنٮ۪ن یِنہٕ والٮ۪ن پُشتَن خٲطرٕ، یا یِم زَن سٲنۍ پَتھ کُن یِم زَن اَسہِ فالووٲرٕس چھِ آسان، کہِ گَرَس اَندَر چھِ کانٛہہ بوے آسان یہِ آسہِ گَرُک زیُٹھ، أمِس چھِ باقٕے بٲے آسان وٕچھان، بیٚنہِ چھِ آسان أمِس وٕچھان، یہِ چھِ عمل کَران، تِم تہِ چھِ أمۍ سٕنٛز عمل اِختیار کَران، رٕژ عمل آسٮ۪س رٕژ عمل کَرنَس اِختیار، اگر بَد عمل أمِس اَندَر آسہِ اللہ تعالیٰ بَچٲیِن کُنہِ وِزِ چھِ باقٕے بٲے تہٕ باقٕے گَرٕکۍ اَفراد تہِ سُہ اِختیار کَران. اِسلیے چھِ أسۍ ہر کٲنٛسہِ شخصَس پنٛنہِ جایہِ یہِ سام ہیٚنۍ پنٛنِس پانَس، أسۍ کَمَن عملَن اَندَر چھِ مُبتلا،
اور ایم پت یہ چیز تھا یاد فرمو اللہ تعالیٰ قرآن مجید سندر یا ایھا الذین آمنوا اتقوا اللہ اے بھائی مانو اللہ تعالیٰ کھوچو ولتنظر نفس ما قدمت لغد انسان وچن یہ کیا پنس پانس خطر دن وال کے دہ خطر تیار تیاری سے تی کر تیاری سے تی کر اللہ تعالیٰ منگو اللہ تعالیٰ دین اس پر تمل عمل کر توفیق اللہ تعالیٰ منگو اس ہدایت وت ہدایت وت پہ تھو قائم تو دم سان علاقن اندر سان گرن اندر ہدایت وت اس صراط مستقیمس پہ بر وتو نش تہ نجات بر وتو نش نجات اللہ تعالیٰ سنگ سالس پہ کر رحم وما علینا الا البلاغ.